دیٖتو نظر، وۄستہٕ کیٛاہ چھُ کران؟ ریڈ گالہن آز کَنچی۔ ریڈ گالا نا، ریڈ چِپ۔ ریڈ چِپو؟ کیٛاہ ریڈ گالا چھِ یِم؟ ریڈ گالا گژھِ، گوٚو ریڈ چِپ۔ ریڈ چِپ نا؟ وۄستاد جی، ژےٚ چھُتھ کُنہِ جایہِ ہیوٚچھمُت یہِ؟ اَسہِ پَرُس کوٚر دۄن باغن یہِ۔ کَتہِ؟ کَرے اَچھوَل دۄن جایَن۔ دۄن جایَن نا؟ بیٚیہِ یِمو۔ بیٚیہِ یِمو۔ آ۔ یِم کُلۍ چھِ اَصلٕے آسان۔ یِمو کَرے اِٹلی باغس تہِ اَسہِ۔ اچھا، اِٹلی باغس۔ آ۔ پَتہٕ تَتہِ اوس کٲرۍ گر اکھ سۭتۍ تَمہِ دۄہ تہٕ یِہُس پیوٚو ڈایریکٹ نیرُن پانے۔ چلو گوٚو ٹھیٖک۔ آ۔ دَپ تۄہہِ چھُو ہیوٚچھمُت یہِ گۄڈٕ، نا؟ آ، ییٚتہِ مُلٲزِم سۭتۍ، تِم ٲسۍ ہاوان کِتھ کٔنۍ کیٛاہ چھُ کَرُن۔ اچھا۔ پَتہٕ لٲج اَسہِ کَرٕنۍ پانے حظ۔ چلو گوٚو ٹھیٖک۔ یَتھ چھُ آسان زیادٕ، چھُنہٕ آسان یَتھ کَڑُن کینٛہہ۔ اَتھ چھُ پٮ۪وان یِہوٚے کانہِ پٮ۪ٹھ ٹَکھ دیُن، نا؟ کانٮ۪ن پٮ۪ٹھ ٹَکھ دیُن، ییٚتٮ۪ن ڈبل کٲنۍ آسہِ، سۄے چھِ آسان کَڑٕنۍ۔ باقٕے نہٕ کینٛہہ؟ باقٕے گرُپ وُپ سٲری أتھۍ تھاوٕنۍ۔ اچھا۔ وۄنۍ زَن آسہِ گَنٮ۪ر کُنہِ جایہِ کُلِس تَتھ؟ گَنٮ۪ر آسہِ کُلِس کُنہِ جایہِ، سُہ چھُ کُل کَڑُن تَتٮ۪ن نٮ۪بَر۔ اچھا۔ کُل چھُنہٕ تھاوُن تَتٮ۪ن گَنٮ۪رَس منٛز کینٛہہ، تِکیٛازِ تیٚلہِ روزِ مال نیُک۔ دَپ تیٚلہِ روزِ مال نیُک، نا؟ آ۔ چلو۔ لگ بگ آسان گَنٮ۪رٕ سانٕے تہٕ یَتھ چھُنہٕ تیوٗتاہ نٮ۪بَر آسان کُل کینٛہہ۔ اَہَن سا، آ۔ مگر چھِ یہِ بَڑٕ بہتریٖن ویرایٹی نا؟ ویرایٹی گٔے زبردست۔ فٲیدٕ چھُ یہِ زیادٕ۔ اَہَن سا۔ یَتھ چھُ فٲیدٕ زبردست۔ ییٚمِس تَگہِ۔ ییٚمِس نہٕ تَگہِ تہٕ تٔمِس تَگہِ نہٕ ہۄتھ تہِ فٲیدٕ تُلُن۔ اَسہِ توٚگ نہٕ کینٛہہ نا؟ آ۔ کرو نیکسٹ یِیر ٹراے انشاء اللہ۔ انشاء اللہ، انشاء اللہ۔ وۄمید گژھِ رٕژٕے آسٕنۍ تہٕ رٕژٕے نیرِ تہِ۔ اہن سا۔ یہِ چھُ 6 کنال باغ۔ آ، یہِ چھُ 6 کنال۔ یِمو کرے اَسہِ 12 کنالن۔ یِمو نا؟ آ۔ اچھا، اچھا۔ مگر مےٚ ٲسۍ باقٕے نفر سۭتۍ، تِمو دیُت نہٕ تِمن نفرن تور وسنہٕ کینٛہہ۔ اہن سا۔ اوا۔ دوٚپُکھ، ہے، ژٕ روز یِہُس ؤری پانے ہوت۔ ٹھیٖک۔ تہٕ بہٕ تہِ اگر پتہٕ یِم ہیٚچھناوہَکھ، بہٕ تہِ ترِ مےٚ پتہٕ پانے سمجھ اَسہِ کیٛاہ چھُ کرُن تہٕ کیٛاہ نہٕ چھُ کرُن۔ چلو، شُکریہ جناب۔